السلام بزرگو نوجوانو ماجو بنی السلام علیکم ورحمت اللہ وبرکاتہ اکس خاص مسلس متعلق سے میں کت کریں سو گو سو مسلس یم زن ونکن تمام وادی تمام لوک یتک سٹھا پریشان حال کرمت سو گو یس زن ونکن بجلی ہند بحران سنس ریاست اندر خاص کر ون بہ ریاست کس یس حصس اندر یت کشیر ونان کشیر من تھی ونکن وچان کہ تشویشناک صورت حال سے بجلی ہند یعنی یہ کان نو کتھا اس سانہ خاطر وندس مز عام طور وچان کہ بجلی ہند اس حساب کتاب آسان کی مگر ون گو حال یہ کہ ریت کالس مز تن بجلی نظری گسان کن جائے یہ افسوس مقام کہ یمہ وری یس یہ سنگین بحران ونکن آمت پتمو ہفتہ پہ واریو کر ٹیلی فون واریو سوز میسج کہ ات پہ کرتو حض کت تاز پور کشیر ونکن یت مز ہن آم یہ حکومت بنیادی ذمہ داری کہ بجلی فراہم کرن یہ بیسک ایمنٹی یہ کان لگجری آئٹم کان حکومت آسی تہذ سے یہ بنیادی ذمہ داری آسان کہ تم کرن بجلی فراہم یت کن لوکن یل زن حقیقت یہ کہ کتیا وسائل سن کوتا آب کتیا ریسورسز مگر دنیا گسان یہ بجلی اس ان گٹی سان یہ کوتا افسوس مقام انتظامیہ خاطر یت کس گورنمنٹس خاطر کہ ونکن تم بجلی نبر سوزان یل کہ ونکن تھی حال وچان کہ بجلی ہند کیا یہ معاملہ کہ لک فیس دیوان لک فیس تہ دیوان اگر تھی وچو پتم دون ورین اندر تقریباً تری لٹ کھول یمو بجلی فیسس کھولک نا شہر خاص حال وچتو تھی کیا حال ونکن لک گمت مجبور احتجاج کرنس پہ سڑکن پہ نینس پہ یعنی یہ بیسک ایمنٹی یم کس دنس مز حکومت سے ناکام گمت یم دہائی ونان کہ ہے زبردست حکومت ہسا انقلاب ہسا اون اس مگر تھی وچان کہ بیسک یم زن معاملات تم معاملات تیوان دور کرن کی حکومت نش توقع تھا کہ فوری طور یہ بحران گھہ ختم یون کر تہ سمارٹ میٹر تہ لگو تہ باقی قدم تہ تلو تیل کیا وجہ کہ آج یہ پور وادی اندر یہ بجلی ہند بحران اس تھو توقع کہ حکومت کر پن ذمہ داری ہند احساس تو یہ مسئلہ اس یہ فوری سے پیشتر طور حل کرنے انشاءاللہ.